یُس وٕنکیٚنُک معاشرٕ چھُ، یہِ چھُ رُت بناونٕچ کوٗشِش کرٕنۍ۔ اگرچہِ یہِ ٲخٕر وقت چھُ وٕنکیٚنس، یہِ چھُ تتھ وقتس منٛز دٲخل گوٚمُت یتھ منٛز فتنہٕ تہٕ فساد چھِ۔ مگر مسلمانس، مومنس پزِ پنٕنۍ کوٗشِش چھِ جٲری تھاوٕنۍ۔ اکھ مسلمان چھِ، أمِس چھِ کم سے کم پنٕنۍ خاندارِنۍ چھس، پننہِ کورِ چھس، یُس یِمن ہُنٛد یہِ حاکم چھُ، یِم أمِس محکوٗمہ چھِ تلہٕ کنہِ، یِمن تھایہِ امیُک انتظام کہِ یِمن آسہِ جلباب، یِمن آسہِ برقعہٕ، صحیح لباس، صحیح طریٖقہٕ آسہِ یِمن۔ یہِ چھُ امیُک ذمہ دار اللہ تعالیٰ ہس نِش۔ یی نہٕ وننہٕ وٕنکیٚنس چھِ باقی تہِ یِتھے پٲٹھۍ پکان تہٕ میٲنۍ کوٗر تہِ پکہِ یِتھے پٲٹھۍ۔ یی نہٕ وننہٕ کینٛہہ، بلکہِ یہِ چھُ کرُن پننہِ پٮ۪ٹھ شروٗع، پننہِ گرٕ پٮ۪ٹھ شروٗع، پننٮ۪ن خاندارٮ۪ن ہٕنٛدِ پٮ۪ٹھ شروٗع، پننٮ۪ن کورٮ۪ن ہٕنٛدِ پٮ۪ٹھ شروٗع۔ اور پتہٕ چھِ ییٚلہِ اکھ، زٕ، ژور، پانٛژھ، 10 سمان چھِ، کینٛہہ نتہٕ کینٛہہ ماحول چھُ بنان، کانٛہہ نتہٕ کانٛہہ ماحول چھُ بنان۔ اگر نہٕ کِہیٖنۍ چھُ گژھان، توتہِ چھُ تِمن لڑکِیَن، تِمن زنٮ۪ن تران فِکرِ یہِ کہِ اصلی اوس یہِ کرُن، مگر أسۍ چھِنہٕ یہِ کران کینٛہہ۔ اکھ کھُلی دعوت اکھ چھِ لگان تِمن۔ تِمن چھُ تران فِکرِ، نہ، یِتھ پٲٹھۍ اوس اصلی۔ اکھ احساس گژھُن بیٚکِس وٕچھِتھ کہِ مےٚ تہِ ہا پزِ ہے یی کرُن، اصلی اوس مےٚ تہِ یہِ حُکم، یہِ چھِ دعوت آسان۔ اگرچہِ اتھ منٛز زُبان چھنہٕ کینٛہہ، مگر یہِ چھِ اکھ دعوت آسان۔ کیازِ اکھ انسان ییٚلہِ عمل کرِ کُنہِ چیٖزس پٮ۪ٹھ، بیٛاکھ ییٚلہِ وٕچھان چھُ، أمِس چھِ پانے دعوت لگان۔ گوٚو، ییٚمہِ ساتہٕ یہِ وٕچھان چھِ، فرمووُکھ یہِ انصارن ہٕنٛز زنہِ، وٕچھتو تُہۍ کیٛاہ ٲس یِمن عمل آسان۔ تۄہہِ چھو پتہ، اگر تُہۍ زٲنِو، صحابہ، یہِ چھُ واریاہ مُشکِل کہِ کٲنٛسہِ صحابس آسان سٲری تِم حدیث پتہ یِم زن رسول صٲبن فرمٲومٕتۍ آسان۔ کٲنٛسہِ صحابن بوٗز کانٛہہ کتھ، کٲنٛسہِ صحابن بوٗز کانٛہہ کتھ، کٲنٛسہِ بوٗز بیٛاکھ حدیث، کٲنٛسہِ بوٗز بیٛاکھ۔ مگر عمل ٲس تیٖژ مضبوٗط، أزکِس سٲری حدیث پتہ آسن وٲلِس تہِ چھُنہٕ کُنے۔ اگر نیٚبرٕ کنہِ بحث لاگو کُنہِ حدیث پٮ۪ٹھ، وُنہِ کھولن سٲری موبایل، وُنہِ کھولن نیٹ، اتھ پٮ۪ٹھ چلہِ تیوٗت بحث، یُتھ نہٕ کُنہِ شُمارٕے آسہِ۔ مگر یِم تِم نفر بحث آسن کران، تِم آسن ژۄنوَے عٲری، خٲلی، کھۄکھٕرۍ۔ سُہ کُس حدیث پٮ۪ٹھ بحث گوٚو، یتھ منٛز نہٕ پانس عملٕے آسہِ تتھ پٮ۪ٹھ؟ تُہۍ ؤنِو، اگر تتھ کانٛہہ مطلب چھُ۔ اگر رسول اللہ صلی اللہ علیہ وسلم مبعوث گٔے، مقصد کیٛاہ اوس؟ اگر اللہ تعالیٰ ہن یِم احکامات دِتۍ، مقصد کیٛاہ چھُ؟ مقصد چھُ یی کہِ انسان گُزارِ تِتھے پٲٹھۍ زندگی، یِتھ پٲٹھۍ اللہ تعالیٰ ہن تہٕ اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلمن کیٛاہ ووٚنمُت چھُ۔ مقصد چھُ یہِ۔ حدیث زیادٕ پتہ آسُن چھُنہٕ مقصد کینٛہہ۔ حدیث زیادٕ پتہ آسُن چھُنہٕ مقصد۔ کیازِ اگر تہِ آسہِ ہے، تیٚلہِ آسہِ نہٕ سٲری حدیث پتہ آسان کینٛہہ، سُہ آسہِ ہے تیٚلہِ ناکام، سُہ ہیٚکہِ ہے نہٕ جنت زیٖنِتھ کینٛہہ، مگر تہِ چھا؟ نہ۔ اگر کٲنٛسہِ 10 حدیث تہِ پتہ آسن، عملہٕ آسنس صحیح، تٔمِس چھُ کٲفی علم۔ کیازِ کم سے کم چھُ تس یہِ علم کہِ مےٚ کِتھ پٲٹھۍ چھُ پنُن پان جہنم نِش بچاوُن۔ تٔمِس چھُ کٲفی علم۔ اور یُس ہُتٮ۪ن تہِ ووٚن اللہ تعالیٰ ہن، "انما یخشی اللہ من عبادہ العلماء"، صرف چھُ کھۄژان اللہ تعالیٰ ہس پننیو بندو منٛز علم وٲلۍ شخص، یہِ نہٕ تتہِ کٲنٛسہِ گژھِ راے، تتہِ چھُ عٲلم، ییٚمِس نہٕ پتہٕ عملٕے چھُ کینٛہہ۔ نہ، یُس عمل کرن وول، ییٚمِس خوف چھُ اللہ تعالیٰ سُنٛد، تٔمِس چھُ تیٚلے ییٚلہِ تٔمِس کینٛہہ علم چھُ۔ علم چھُ تٔتی ونان، ییٚمہِ سۭتۍ اللہ تعالیٰ سُنٛد خوف آسہِ۔ یُس عملہِ پٮ۪ٹھ اُبارِ۔ اور ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ وٕچھِو تُہۍ کِتھ پٲٹھۍ آسان انصارن ہٕنٛز زنہِ، یُتھُے آیت نٲزِل گٔے، فوراً گٔے اَتھ پٮ۪ٹھ عمل۔ یہِ چھُ دراصل اَسہِ تعلیٖم یِہوٚے کہِ ییٚلہِ اللہ تعالیٰ سُنٛد حُکُم أسۍ بوزو، ییٚلہِ اَسہِ تَرِ فِکرِ سمجھ آو اَسہِ کہِ اللہ تعالیٰ ہن کیٛاہ ووٚن اَسہِ، اَسہِ پَزِ فوراً کوٗشِش کَرٕنۍ تَتھ پٮ۪ٹھ عمل کَرنٕچ۔ اَمے خٲطرٕ چھُ بوزُن، اَمے خٲطرٕ چھُ وَنُن، یہِ چھُ اَمے خٲطرٕ سورُے۔ اور اَمہِ پَتہٕ وٕچھان چھِ أسۍ مُسلِمَس اندر وٕچھان چھِ أسۍ حدیث، 1403 نمبر حدیث۔ اَتٮ۪ن چھِ وٕچھان أسۍ، یِوان چھِ اَسہِ اَتھ حدیثس منٛز سمجھ یہِ کَتھ کہِ یُس یہِ زٔنۍ چھِ، ییٚلہِ یہِ پردس منٛز نیرِ نہٕ کینٛہہ، حتیٰ کہِ اگر أمۍ سُنٛد پردٕ آسہِ، مگر توتہِ آسہِ چُست لباس أمۍ سُنٛد، تیٚلہِ تہِ چھُ خطرٕ۔ وٕچھتو تُہۍ، ییٚمہِ حدیث سۭتۍ چھِ تران اَسہِ فِکرِ۔ یہِ مُسلِمُک حدیث، یہِ چھُ عن جابر، یہِ چھُ جابر رضی اللہ عنہ روایت کران، دپان، ان رسول اللہ صلی اللہ علیہ وسلم رأى امرأة، دپان، بے شک رسول اللہ صلی اللہ علیہ وسلم وٕچھ اکھ زٔنۍ اکھ، فأتى امرأته زینب، پس آے رسول اللہ صلی اللہ علیہ وسلم پننہِ خاندارنہِ زینب رضی اللہ عنہس نِش، وهي تمعص منيعة لها، سۄ ٲس تَمہِ ساتہٕ کران کٲم، سۄ ٲس، یُس تٔمِس ٲس بستہٕ، کٔمِس، یُس نا أمِس جانور سٕنٛز کٹہٕ سٕنٛز وٹہٕ سٕنٛز کینٛہہ بستہٕ آسان چھِ، اتھ ٲس یہِ دباغت کران۔ دباغت گوٚو یِتھ پٲٹھۍ کٲشِر ییٚتہِ نوٗن دِوان چھِ اتھ بستہِ، تاکہِ یہِ لگہِ بُتھِ استعمالس۔ دپان زینب رضی اللہ عنہا ٲس کران یی۔ دپان فقضى حاجته، بس رسمو کوٚر پنُن حاجت پوٗرٕ۔ یعنی رسمو یوٚژھ علاج کرُن اتھ۔ وٕچھِو تُہۍ کیٛاہ چھُ، اسہِ دِژٕکھ تعلیٖم۔ اور ییٚمہِ ساتہٕ وۄنۍ یہِ چیٖز چھُ، کوٚرُکھ حاجت پنُن پوٗرٕ پننِس بٲژ نِش، ثم خرج إلى أصحابه، تمہِ پتہٕ درٛاے پننٮ۪ن صحابہن کُن۔ فقال، پس فرمووُکھ، إن المرأة تقبل في صورة شيطان۔ فرمووُکھ، بے شک زٔنۍ یُس چھِ، یہِ چھِ یِوان شیطان سٕنٛدِس صوٗرتس منٛز۔ وتدبر في صورة شيطان، بیٚیہِ چھِ یہِ نیران تہِ شیطان سٕنٛدِس صوٗرتس منٛز۔ تہِ کیٛاہ مطلب گوٚو؟ یُتھُے یہِ زٔنۍ اورٕ یی، یہِ چھُ مُمکِن کہِ یہِ کرِ باقین متوجہ پانس کُن۔ یُتھُے یہِ واپس نیرِ، توتہِ وٕچھنس پٔتِم پاس، مُٹ چھا کِنہٕ درٛوٚٹ چھُ۔ توتہِ چھِ شیطٲنی گژھان اتٮ۪ن پٲدٕ۔ وۄنۍ کوتاہ چھُ خیال تھاوُن أمِس کہِ بہٕ کِتھ پٲٹھۍ پزِ نیرُن؟ ییٚتٮ۪ن فرموو رسول اللہ، تِمو فرمووُکھ، إن المرأة، بے شک یُس زٔنۍ چھِ، تقبل في صورة شيطان، یِوان چھِ یہِ شیطان سٕنٛدِس صوٗرتس منٛز، وتدبر في صورة شيطان، نیران چھِ یہِ شیطٲنی صوٗرتس منٛز۔ پتہٕ فرمووُکھ، فإذا أبصر أحدكم امرأة، پس ییٚلہِ وٕچھِ تۄہہِ منٛز کانٛہہ کانٛہہ زٔنۍ، فليأت أهله، پس تس پزِ پننہِ خاندارنہِ نِش گژھُن، فإن ذلك يرد ما في نفسه، پس سُہ چیٖز کرِ تٔمِس دوٗر، یہِ کیٛاہ سا أمۍ سٕنٛدِس نفسس منٛز آسہِ۔ مگر ونُن چھُ، کۭژاہ خرٲبی ہیٚکہِ أمِس زَنہِ سٕنٛدِ سۭتۍ گٔژھِتھ، کوتاہ ماحول ہیٚکہِ أمۍ سٕنٛدِ سۭتۍ بِگڑِتھ۔ اور پتہٕ ییٚلہِ یہِ عریان نیرِ، پتہٕ ییٚلہِ یہِ بے حیٲیی ہُنٛد اظہار کرِ، پتہٕ ییٚلہِ یورٕ جوان آسن لۄکٕٹۍ لۄکٕٹۍ باقی لڑکہٕ، یِمن نہٕ ہوش تہٕ حٮ۪سٕے چھُ کِہیٖنۍ، کۭژاہ خرٲبی گژھِ معاشرس منٛز۔ پتہٕ چھِو وٕچھان تُہۍ پانے کۭژاہ۔